السلام علیکم ورحمۃ اللہ، الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین، اما بعد، قال اللہ تعالی وتبارک فی الفرقان الحمید والقرآن العظیم بعد اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، کنتم خیر امۃ اخرجت للناس۔ سامعین و ناظرین، اللہ تعالیٰ کٔرنو تُہۍ پننِس رحم و کرمس اندر جاے۔ تۄہہِ چھُ معلوم کہِ اُمت مسلمہ کٕمو مسٲیلو سۭتۍ چھُ دوچار۔ وٕنکیٚنس کوٗتاہ چھِ حالات دِگر گوٚو، چاہے أسۍ انفرٲدی طور وٕچھو یا اجتمٲعی طور وٕچھو۔ اتھ سلسلس اندر چھِ ذمہ دارو اکھ انیشیٹو نیومُت واریاہ برونٛہہ، ییٚمۍ زن واریاہن کورٮ۪ن تہٕ واریاہن بچین ہٕنٛز زندگی بال بچھِ لٲج۔ اللہ تعالیٰ لٲگِن سانٮ۪ن اولادن ہٕنٛز زندگی تہِ بال بچھِ۔ اتھ سلسلس اندر چھِ دارالمواسات جمعیت اہل حدیث تحصیل اسلام آباد کہِ اہتمام واریاہ کال ہٮ۪تھ پنٕنۍ خدمات دِوان انجام۔ ییٚتہِ قوم چٮ۪ن بچین، طالباتن، یِمن نہ صرف ٹیلرنگ اینڈ کٹنگ چھِ ہیٚچھناوان، یِمن نہ صرف أسۍ پلو سُوناوٕنۍ تہٕ پلو کپٹاوٕنۍ ہیٚچھناوان چھِ، بلکہِ چھِ أسۍ تِمن دینی طور تہِ یُس زن بیسک چھُ، فنڈامنٹل چھُ، سُہ چھِ تِمن أسۍ الحمدللہ ذہن نشین کران۔ بہترین موقعہٕ چھُ وٕنکیٚنس اُمت چٮ۪ن تِمن بچین، یِم گرس اندر چھِ فضول پنٕنۍ لمحات و لحظات بسر کران، تِم أنِن فوراً سے پیشتر پنٕنۍ قدم جمعیت اہل حدیث تحصیل اسلام آباد کِس آفسس اندر۔ 10 مارچ پٮ۪ٹھ آسہِ انشاءاللہ العزیز امہِ دارالمواساتُک داخلہٕ شروع۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ اَسہِ اُمید قوی۔ یِم بچی یژھان چھِ کہِ أسۍ گژھو نہٕ روزٕنۍ مٲلِس ماجہِ پٮ۪ٹھ ڈِپینڈنٹ کینٛہہ، أسۍ گژھو نہٕ روزٕنۍ باقٕے معاملاتن اندر ڈِپینڈنٹ کینٛہہ، أسۍ تہِ گژھو کنٹریبیوٹ کرٕنۍ پننِس خاندارس، پننِس مٲلِس ماجہِ، کیازِ انتہٲئی حالات دِگر گوٚو آسنہٕ کِنۍ چھُ وٕنکیٚنس حق بنان۔ ییٚتہِ اللہ تعالیٰ ہن مردن چھُ حکم کوٚرمُت کہِ تُہۍ تہِ کمٲیِو، تتہِ ہیٚکہِ اکھ بچی تہِ شرعی حدوٗدن تہٕ شرعی اصوٗلن تحت پنُن کنٹریبیوشن پننِس خاندارس، پننِس اہل و عیالس پیش کٔرِتھ۔ امہِ خٲطرٕ چھُ بہتریٖن دینی تعلیٖم و تربیتس سۭتۍ سۭتۍ ییٚتہِ تِمن عقیٖدٕ، ییٚتہِ تِمن اخلاق، ییٚتہِ تِمن آداب، ییٚتہِ تِمن شرعی طور بیسک کلیئر کٔرِتھ چھِ کٹنگ اینڈ ٹیلرنگ ہُنٛد بہتریٖن انتظام و انصرام۔ اگر قومُک تعاوُن شامل روٗد، اللہ تعالیٰ سُنٛد یژھُن اوس، ییٚمہِ ساتہٕ یِم یہِ کورس مکمل کرن، اگر اللہ تعالیٰ ہن قومس اتھ ادارس متعلق حساس تہٕ سنجیدگی ہُنٛد کردار عطا کوٚر، کوٗشش آسہِ یِمن آسہِ فارغہ گژھنہٕ پتہٕ انشاءاللہ العزیز اکھ مشین تہِ یِہنٛدِ خٲطرٕ وقف کرنُک اکھ کردار انشاءاللہ العزیز۔ اتھ اندر چھُ قوم کوٗتاہ کرِ اتھ اندر تعاوُن پیش۔ اسہِ چھِ پوٗرٕ وۄمید کہِ ییٚلہِ قومس تام یہِ آواز واتہِ، تِم تھاون نہٕ پننٮ۪ن بچین امہِ نِش محروٗم کینٛہہ، بلکہِ کرن تِم فوراً بچین ہُنٛد داخلہٕ دارالمواسات کہِ حوالہٕ، بیٚیہِ یہِ کینٛژھا تِمن مُمکِن سپدِ تعاون علی البر والتقویٰ ہس تحت، تِم کرن انشاءاللہ تعاوُن تہِ پیش۔ اللہ تعالیٰ بنہِ سٲرسٕے اُمتس ہمو تہٕ غمو نِش آزاد کرن وول، بیٚیہِ بنہِ جمعیت اہل حدیث ضلع اسلام آباد، تحصیل اسلام آباد، مرکزی جمعیت اہل حدیث جموں کشمیر کٮ۪ن تمام اہدافن پنٕنۍ تائید و نصرت شامل تھاون وول رب کائنات۔ بیٚیہِ کرِ اللہ تعالیٰ بیمارن تہِ شفایہِ کاملہ، شفایہِ عاجلہ۔ بیٚیہِ اکہِ پھِرِ چھِ أسۍ تۄہہِ برونٛہہ کنہِ گُزٲرِش کران، 10 مارچ پٮ۪ٹھ آسہِ امہِ ادارُک داخلہٕ شروع قوم چٮ۪ن بچن ہٕنٛدِس حقس اندر، یِم زن انشاءاللہ شرعی علومن سۭتۍ سۭتۍ ٹیلرنگ اینڈ کٹنگ سۭتۍ تہِ گژھن مہارت حٲصِل کرن۔ انشاءاللہ مستفید و مستفیض سپدنس سۭتۍ سۭتۍ کرن تِم قومس انشاءاللہ دینی تعلیٖم و تربیت تہِ پیش۔ وآخر دعوانا ان الحمد للہ رب العالمین۔